السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ کتھ بشیر احمدس متعلق، یُس زن بشیر کوتر کِس ناوٕ سۭتۍ اوس کٔشیٖرِ منٛز واریاہ زیادٕ فیمس۔ یِم ٲسۍ فنی ویڈیوز بناوان، یِم ٲسۍ کشمیٖری کلچر رِپریزنٹ کران، یِم ٲسۍ واریاہ اصل اصل ویڈیوز بناوان۔ ییٚلہِ أسۍ لۄکٕٹۍ ٲسۍ، پتہٕ ٲسۍ أسۍ یِہنٛدی ویڈیو آسان وٕچھان، تمہِ پتہٕ ٲسۍ أسۍ واریاہ زیادٕ انٹرٹین گژھان۔ تہٕ راتھ شامنس چھِ اکھ ویڈیو گژھان سوشل میڈیاہس پٮ۪ٹھ واریاہ زیادٕ وائرل، یَتھ منٛز زن بشیر احمد چھُ ودان، یہِ چھُ ونان کہِ بہٕ ہسا چھُس کٔشیٖرِ ہٕنٛدیو ڈاکٹرو کوٚرمُت لاعلاج۔ تہٕ وۄنۍ ہسا چھُ مےٚ أنٛدرٕ اکھ طمع۔ تۄہہِ چھُ سکریٖنس پٮ۪ٹھ پٔتۍ کِنۍ ٲسِو تُہۍ ویڈیو وٕچھان، یتھ منٛز یہِ یی چھُ ونان، یہِ تۄہہِ بہٕ ونہو۔ یہِ چھُ ونان کہِ بہٕ ہسا چھُس کٔشیٖرِ ہٕنٛدیو ڈاکٹرو کوٚرمُت لاعلاج، وۄنۍ ہسا چھُ مےٚ أنٛدرٕ اکھ طمع کہِ بہٕ گژھٕ ہا نٮ۪بر، بہٕ کرناو بیٚیہِ اکہِ لٹہِ ٹیسٹ، بہٕ وٕچھٕ ہا کہِ نیٚبرِم ڈاکٹر کیٛاہ ونن مےٚ۔ لیکن تمہِ خٲطرٕ نہ ہسا چھِ مےٚ پونٛسہٕ کِہیٖنۍ تہِ، مےٚ ہسا چھُ وٕنکیٚس کٔشیٖرِ ہٕنٛز لُکن ہٕنٛز ضروٗرت، تِم کرن مےٚ مدد، کہِ مےٚ چھُ تِمن پٮ۪ٹھ بھروسہٕ کہِ تِم کرن مےٚ مدد۔ تہٕ وۄنۍ چھُسو بہٕ تۄہہِ سکریٖنس پٮ۪ٹھ دِوان ییٚتٮ۪س اُہُنٛد اکاونٹ نمبر کہِ أمِس کٔرِو سا مدد۔ تہٕ وٕنکیٚس چھِ یِمن سٲنۍ مدتٕچ ضروٗرت، اَسہِ پزِ یِمن ضروٗر مدد کرُن، کیونکہ أمۍ سٕے یوت نہٕ کینٛہہ، پرٛٮ۪تھ کٲنٛسہِ کٔشیٖرِ ہٕنٛز اگر کانٛہہ تہِ آسہِ مُصیٖبتس منٛز، اَسہِ پزِ تٔمِس مدد کرُن، کیونکہ کٔشیٖرِ ہٕنٛدیو چھُ گۄڈٕنِکہِ پٮ۪ٹھٕے أکِس بیٚیِس مدد کوٚرمُت، تہٕ یہِ چھِ اَسہِ عادت تہِ، انشاءاللہ روزو أسۍ أکِس بیٚیِس ہمیشہِ مدد کران۔ اس لیے وۄنۍ چھُسو بہٕ تۄہہِ اکاونٹ نمبر دِوان بشیر احمدُن، أمِس کٔرۍزیو ضروٗر مدد۔ وۄنۍ اگر نہٕ تُہۍ مدد ہیٚکِو کٔرِتھ کِہیٖنۍ تہِ، یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ تُہنٛدِ تھرٛوٗ ہیٚکہِ أمِس بیٚیہِ کانٛہہ مدد کٔرِتھ۔ باقٕے مِلو نٔیِس ویڈیوس منٛز، توٚتَس تام دِیِو اجازت، اللہ حافظ۔